چھ کوشن تہ کتاب یمو تھوبی بسترن تہ ہون بچ رچھن ہون حض رچھن جوان درب دری اٹھ بریڈ بچ پیکسو کس پیکسو بھاس بریڈ بچ لو یمس میں پیکسو چھ گرا اور شنگن بریڈ بچ اور شنگن ہون بچ یوت چسپ چوب زنان مہن باز چھ شنگن کالچن بریڈس پہ منسکن چھ آسن ہون بچ منسکن چھ آسن بریڈ بچ بریر اگر بانس مز آس ترا یم سات تمس آس آئے صاف مخروج کیا چھ آب کیا گھس بریڈ چھوٹ کیا چھ اگر تمس ناپوئی کی صدر وار لڑ گبو چھ کھون تمس خون چھ لڑ یا ناپوئی کی کھیر تیل چھ بالکل ناجس یہ چھ بس بالکل حرام نہ تم سن وزن جائز نہ چھ چان لایا سمجھ یو سو چھ بریر کھاناون پنس بانس مز بازن تو چھ فیس بکس یوٹیوبس پہ ویڈیو چھا کوٹنا کر نس ون یہ بالی ووڈ کھیل کھنجر کر تم ون ہونے کر خون لعاب اگر آسس مز گھس پلوس لائن نماز چھا درست قتل ٹھیک کیا اصل ہونے کر جائیں ون کر لپ کس ہونے سے یہ سمن انگریزن مکرن جو چہرے کے گورے ہیں دل کے کالے ہیں یہ تمن عادت یا کوشن مت سے محمدی ژٕ گژھ ہونٮ۪ن مۄنہِ کرنہِ برٛیڈن مۄنہِ کرن نالہٕ مٔتۍ کرن ہاں تِم چھِ رۄب سٕنٛز مخلوق بکنُر ترٛاوُن تہِ گوٚو پوٚزُے بکنُر ترٛاوُن تہِ گوٚو گۄنہ چھُنہٕ کینٛہہ ترٛیش دامہٕ دیُن تہِ گوٚو پوٚزُے ژۄچہِ ٹُکرٕ ترٛاوُن تہِ گوٚو پوٚزُے ہوٗنِس تہِ تہٕ برٛیڈ کینٛہہ پرواے چھُ ژٕ چھُکھ تِم کِچنس منٛز پنٕنِس بانس منٛز کھیاوناوان آپراوان زنے ژےٚ چھُے آسان زوٗمُت سُہ بیٛارِ پٮ۪ٹھ زنے پنُن اولاد پنٕنِس اولادس منٛز سمنٕے اَدٕ ہُمِس چھُ لاگان پلو تہِ ہونہِ پٔچھ پتہٕ پنٕنِس بانس منٛز پتہٕ ہوٗن ژام کِچنس منٛز بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم فرمو تتھ گرس منٛز چھُنہٕ فرشتہٕ آسان یتھ گرس منٛز تصویر آسن لٹکٲیِتھ بیٚیہِ آسن ہوٗن تصویر لٹکاوُن کیاہ گوٚو بچہٕ زاو تہٕ لٲگِس فوٹو تُلِتھ تھٲیِکھ المارٮ۪ن منٛز شُرِس لبن مٔرِتھ کانٛہہ گرٕ چھُنہٕ ییٚتہِ نہٕ تصویر چھُ چھا اِللا ماشاء اللہ چھُ کانٛہہ گرٕ بٔچِتھ ییٚتہِ نہٕ فوٹو چھُ لٹکٲیِتھ اکثر یا چھُ بٕڈِ بب گُزریو تٔمۍ سُنٛد فوٹو چھُ لٹکٲیِتھ چھا بچہٕ زاو تٔمۍ سُنٛد فوٹو چھُ المارِ منٛز لٹکٲیِتھ اتھ گرس منٛز چھُ رحمتٕکۍ فرشتہٕ اژان